لبیک یا حبیب۔ کاسہِ مٲلِک تٔمِس پریشٲنی، آسہِ دم بدم خیالِ نبی۔ اللہ اللہ۔ لبیک یا رسول اللہ، وسلام علیک یا حبیب۔ ہزارہا درود و ہزارہا سلام بر ذات محمد علیہ۔ بود وردِ جان و دلم صبح و شام، علیک الصلاة، علیک السلام، اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رب، ارحم حالی یا رب، واقبل توبہ قبل الموت، یا غفرانک بعد، انت الہادی، لیس الہادی الا اللہ۔ صلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ واولادہ وازواجہ وذریاتہ واہل بیتہ اجمعین۔ پروردگارا، سون سمُن کٔرزِ، پروردگارا، سون جمع گژھُن، پروردگارا، اسہِ کر حقیقی طور عیٖد ہٕنٛز خوشی عطا۔ پروردگارا، مسلمانن کر عیٖد ہٕنٛز خوشی عطا۔ پروردگارا، مسلمان یتھ جایہِ پریشان، پروردگارا، نصرت کرُکھ عطا۔ پروردگارا، کامیٲبی کرُکھ عطا۔ مسلمانن کر عزت عطا، مسلمانن کر خیر الدارین عطا۔ پروردگارا، یِمن افطاری تھٲوٕتھ قبوٗل، اسہِ تہِ تھٲیزِ قبوٗل۔ پروردگارا، یِمن روزدٲری قبوٗل تھٲوٕتھ، اسہِ تہِ تھٲیزِ قبوٗل۔ پروردگارا، اسہِ توٚگ نہٕ یتھ ماہِ رمضانس قدر کرٕنۍ۔ رب العالمینو یِتھ پٲٹھۍ کوٚر پنُن پان سحری منٛز افطاری اندر قرآن کوٚر، رب العالمینن تھٲیزِ پننہِ بارگاہہِ اندر قبوٗل۔ پروردگارا، واریاہ چھِ بیمار، بخشُکھ شفا۔ پروردگارا، ہسپتال کٮ۪ن بیمارن شفا، یِم محلہٕ کٮ۪ن بیمارن شفا، کُل امت مسلم کٮ۪ن بیمارن شفا۔ پروردگارا، یِم یتھ مسجد آباد کرنس منٛز پنُن پان تھاوان پیش پٲٹھۍ، رب العالمین، تِمن کر حفاظت۔ پروردگارا، تِہنٛدِس اہل عیالس کر حفاظت۔ پروردگارا، یِمو یتھ مسجد اندر واریاہ تگ دو چھِ کٔرمٕژ، پروردگارا، تِہنٛز سعی تہٕ کوٗشش تھاو قبوٗل۔ پروردگارا، تِہنٛز سعی تہٕ کوٗشش تھاو قبوٗل۔ پروردگارا، یتھ محلس کر حفاظت، یتھ یِمن محلہٕ کٮ۪ن کورٮ۪ن کر حفاظت۔ پروردگارا، پردٕ پوشی کرُکھ عطا۔ پروردگارا، کورِ مالٮ۪ن کر سورُے سامان، گوٚبرٕ مالٮ۪ن ہاو گوٚبرن ہُنٛد بہار۔ پروردگارا، سانٮ۪ن کورٮ۪ن کر حیا عطا، شرمدٲری کرُکھ عطا، سانٮ۪ن بچن کر قرآنُک فہم عطا۔ پروردگارا، سانٮ۪ن بچن کر قرآنُک فہم عطا۔ پروردگارا، یِم تہِ دعا ؤنِکھ تُہۍ مۄنٛگ، تِم تھٲیزِ پننہِ بارگاہہِ اندر قبوٗل۔ پروردگارا، واریاہ چھِ پریشانی حال، تِہنٛز پریشٲنی کاس۔ واریاہ چھِ تنگ دست، تِہنٛز تنگ دستی کاس۔ واریاہو چھُکھ ذمہٕ دار ٹھہرومُت، مکلف ٹھہرومُت، یِمن نہٕ اولاد چھِ کینٛہہ، 7 ؤری، 10 ؤری گٔیکھ۔ پروردگارا، از بڑِ دۄہ پاس تِمن کر صالح اولاد۔ پروردگارا، کرُکھ صالح اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ پروردگارا، اسہِ چھِ سوٗزمٕتۍ اولاد، تِم بناوُکھ نیک تہٕ پرہیزگار۔ پروردگارا، تِم بناوُکھ نیک تہٕ پرہیزگار۔ پروردگارا، جوانن کر حفاظت، نوجوانن کر ہدایت، سٲنۍ نماز پرٕنۍ تھاو قبوٗل، سانٮ۪ن ارواحن کر مغفرت، سانٮ۪ن ارواحن کر مغفرت۔ بلغ ثواب سورة الفاتحة مع الإخلاص سيدنا محمد وعلى آله وصحبه وسلم. بسم الله الرحمن الرحيم. الحمد لله الرحمن الرحيم. مالك يوم الدين. اهدنا الصراط المستقيم، صراط الذين. بسم الله الرحمن الرحيم. قل هو الله أحد. لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. بحق اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم سلمنا وسلم ديننا وسلم إيماننا وسلم إسلامنا واجعل آخر كلامنا الدنيا شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم بعظمة التكبير. الله أكبر. لا إله إلا الله، والله أكبر. ولله.